رحمت سۭتۍ پنٛنہِ مغفرت سۭتۍ پروردِگارا جٲیِز حاجت کر روا سانٮ۪ن اولادن کر حفاظت اہل و عیالس کر حفاظت ایمانس کر رٲچھ پروردِگارا سٲنِس منہجس کر حفاظت یِم بے اولاد تِمن کر اولاد عطا یِم بیمار تِمن کر شفا یِم بے روزگار تِمن کر روزگار عطا یِمن عطا شُد کوٚرمُت تِمن کر برکت آمیٖن یا رب العالمیٖن. یہِ مجلِس چھِ درسہِ حدیٖثٕچ مجلِس، یہِ چھِ مُنعقد سپدان آزٕ 7 جنؤری 2024 اور یہِ چھِ مُنعقد سپدان مرکزی جامعہ اہل حدیٖث واووسا رنگریٹ سرینگرس اندر، یتھ منٛز چھِ أسۍ کِتاب پران بلوغ المرام من ادلت الاحکام، یُس حافظ ابن حجر اسقلانی رحمت اللہ علیہ سٕنٛز شہر آفاق کِتاب چھِ، سٮ۪ٹھاہ مشہوٗر کِتاب. اور الحمدللہ دۄہ کھۄتہٕ دۄہ چھِ اَسہِ فِکرِ تَران کِتھ پٲٹھۍ چھِ حافظ ابن حجر اسقلانی رحمت اللہ علیہ یَتھ کِتابہِ اندر محنت سان مختلف احادیث مبارکہ جمع کَران، یِتھ پٲٹھۍ جمع کَران کہِ ییٚمہِ سۭتۍ پَرَن وٲلِس کم وقتس اندر زیادٕ معلوٗمات تہٕ سہل پٲٹھۍ حٲصِل چھِ سَپدان. أتی اَکھ حدیٖث دار قُطنِیُک، أتی اَکھ حدیٖث بَیہِقیُک، أتی اَکھ حدیٖث بُخاری شریٖفُک، أتی اَکھ حدیٖث بیٚیہِ کُنہِ کِتابہِ ہُنٛد. ہُتھ پٲٹھۍ آسہٕ پھِرنہٕ یِم سارے کِتابہٕ اَکہِ اَکہِ، مگر بلوغ المرام چھُ برٛونٛٹھ کَنۍ تہٕ زَن چھِ یِم سارے کِتابہٕ برٛونٛٹھ کَنۍ. آز یُس اَسہِ حدیٖث چھُ پَرُن، ٲخری پوٚر اَسہِ حدیٖثِ سُراقہ بن مالک رضی اللہ تعالیٰ عنہُ، یہِ پوٚر اَسہِ 104 چھُ مےٚ نِش یہِ حدیٖث، تۄہہِ نِش کیٛاہ چھُ اَتھ نمبر 104. وعن سراقہ بن مالک قال علمنا رسول اللہ صلی اللہ علیہ وسلم فی الخلاء ان نقعد علی الیسرى وننصب الیمنى. یُس یہِ رِوایت چھِ یہِ پٔر اَسہِ ولی اللہ الحمد پٔتمِس درسَس منٛز، اور پٔتمِس درسَس منٛز یُس خُلاصہٕ آو وَننہٕ سُہ آو یہِ وَننہٕ کہِ پیشاب چو چھکو نِش گژھِ اِنسان بَچُن. تَتھ منٛز آو یہِ وَننہٕ یُس زَنہٕ کَموڈ وٕنکٮ۪نَس استعمال چھُ گژھان، شوروَس منٛز کَریو اَتھ اہلِ علمو اِنکار، مگر پَتہٕ باسیٚو وقتَس سۭتۍ سۭتۍ اگر احتیاط کَرِ اِنسان تہٕ یہِ چھِ تیٚلہِ پٲکی ہِنٛز واریاہ اَصٕل صوٗرت، رٕژ صوٗرت، مگر اَتھ پٮ۪ٹھ تہِ چھُ اِنسانَس کیٛاہ کَرُن، احتیاط کَرُن. تہٕ یِم چھِ سہوٗلیت یِم واریاہَن لُکَن حٲصِل چھِ، واریاہ لُکھ چھِ تِمَن چھَنہٕ وٕنہِ یِمَن سہوٗلیتَن ہِنٛز پَتہ کِہیٖنۍ. لِہٰذا ییٚمِس اللہ تعالیٰ ہَن یِم سہوٗلیت عطا کَرِ تٔمِس پَزِ اللہ تعالیٰ سُنٛد شُکُر کَرُن، تہٕ یِم سہوٗلیت پَزَن رٕتۍ پٲٹھۍ اِستعمال کَرنہِ. اگر اِنسان باتھ روٗم اَژِ پَتہٕ کَرِ نہٕ احتیاط کِہیٖنۍ، پِشاب چہِ چھَکہٕ یِن پَلوَن تہِ یا یِتھَے پٲٹھۍ جِسمَس تہِ، یہِ آسہِ نہٕ اَتھ سَنیومُت کِہیٖنۍ، اللہ تعالیٰ بَچٲیِن، یہِ گژھِ اَکہِ وٲجِبہٕ کہِ نافرمٲنی ہُنٛد شِکار، کیٛازِ وٲجِب چھُ پِشاب چھُ چھَکو نِش بَچُن. نبی صلی اللہ علیہ وسلم فرمو اِستَنزِہوٗ مِن الباول، یہِ دِتُکھ حُکُم کہِ پِشاب چھُ چھَکو نِش بٔچِو سا، یہِ چھُ اَمر. اور اگر یہِ پِشاب چھُ چھَکو نِش بَچو نہٕ کِہیٖنۍ، یہِ گژھِ اَکہِ حرامُک شِکار، کیٛازِ پِشاب چھُ چھَکو نِش بَچُن چھُ وٲجِب، نہ بَچُن چھُ حرام، بیٚیہِ چھُ کبیٖرا گۄناہ، کیٛازِ پیغمبر صٲب صلی اللہ علیہ وسلم فرمو فَإِنَّ عامَّتَ عَذابِ الْقَبْرِ مِنْہُ، اَکثر عذابِ قبر آسہِ أتھۍ بُنیادَس پٮ۪ٹھ. گوٚو اَتٮ۪نَس توٚر فِکرِ یَتھ گۄناہَس، یہِ چھُ آمُت فرماونہٕ کہِ یَتھ گۄناہَس عذابُک کانٛہہ قٕسٕم آسہِ آمُت ذِکِر کَرنہٕ، فَلٲنی گۄناہَس پٮ۪ٹھ اَتھ پٮ۪ٹھ سا گژھِ عذاب، زانُن گژھِ سُہ چھِ کبیٖرا گۄناہ. اور ییٚتٮ۪ن آو وَننہٕ قبرِ ہُنٛد عذاب آسہِ اَکثر اَمی سببہٕ، لِہٰذا فِکرِ توٚر یہِ چھُ کبیٖرا گۄناہ، گوٚو اَمہِ تَل گژھِ اِنسان، اَمہِ نِش گژھِ اِنسان بَچُن. دوران یہِ قضا یہِ حاجت، ییٚلہِ لۄکُٹ پِشاب اِنسان کَرِ، جِسمَس گژھن نہٕ چھَکہٕ یِنہِ کینٛہہ. آز یُس اَسہِ حدیٖث چھُ پَرُن، وَعن عیسیٰ بن یزداد عن أبیہ، عیسیٰ بن یزداد چھُ کَران رِوایت پنٛنِس باب صٲبَس نِش، کیٛاہ چھُ وَنان، دَپان
قال رسول الله صلى الله عليه وسلم رسول الله صلى الله عليه وسلم فرمو اذا بال احدكم يل تهمز کا انسان لقد قضاء حاجت کری فلينثر ذكره ثلاث مرات تاينش تشا ينثر لكت تا شاكن سا تا يس مني شاخ نسكو شاعت مجي سا فلينثر مگر اصل شي فلينثر بیاخ نسكو شمي سيث يتمزو شو كاس تاسج فالين تور اذا بال احدكم يلتهمز کا انسان قضاء حاجت کرے فالين تور ذكره ثلاث مرات سو يوزن خاص حصو چھ تمس جسمك ادين سو چير تري لائٹ رواه ابن ماجه بسند ضعيف يشي ابن ماجه روايت كرمت ضعيف سندس سيت چونکہ حدیث ضعيف اور تاشا پتا کہ ضعيف حدیث سيت چون حکم ثابت گسن کہیں البتہ معنی ام ساتن وشو کم از کم یہ چیز ممکن چھ کانس انسان اس امی ضرورت پیوان سو گو یہ کہ ام سات کا انسان پیشاب چکارا لکھوٹ پیشاب امی شی کیا قطر پاحت کن رکن اور اللہ تعالیٰ کرے رحم آز شے واریہن لوکن یہ حالت واریہ شے تیم یم پریشان شے ام موجوب کہ تیمو شے آسن مثلا الٹرا ساؤنڈ کرمز یا کان ریل کرمز پات شے تیمان آسن ڈاکٹرن ونمز ریپورٹ اسمز امیس آسا شے پیشاب کرنے پات کیا کاتر یا کیا گرام داہ گرام کیا گرام پات ہی روکن تو یہ شے آسن کام موجوب گومت یہ شے آسن فیڈ سو موجوب بے کن چیز موجوب یا کن ساتن بہرحال مختلف حق ریسیت اندر مسائل یہ شے آسن ام موجوب گومت کنس انسان شے جسمس مز اتو سو قضاء حاجت شکارن تمی شے جسمس مز کیا کاتر روکن بات شو کسا منٹ زی منٹ سو شو تھود واتن یا نمائز خطر واتن تمی شے باسا ام ساتن ہم کاتر درائی مگر یہ آسا حقیقت تھی یہ آسا اختی تھی اختی چھے آسا شیطان سن شار کن سات چھے امس انسان شیطان باسناون چھے دراؤ جسم مز ہوا نیور مد سن آسا کی کن سات چھے امس باسناون شیطان چھے دراؤ جسم مز کاتر نیر مد سن آسا کی آخ شیئے آسا اختی بیا آخ شیئے آسا باز اوقات یہ آسا اکیس انسان اللہ تعالیٰ بچے ان تکلیف کہاں پریشنی آسن امیس چھنے جسم مز پیشا برابر نیرن کہیں تات صورت اسمان چھے امیس انسان ضرورت پیون کہ یہ امساتن یہ قضاء حاجت کری تمساتن دی یہ پانی جسم چیڑ یوت اصل پیشن یہ پیشاب نیبر نیر البتہ چونکہ حدیث ضعیف بعض اہل علم چھ لکھمت اگر کہاں انسان ہنگ تو منگ ہنگ تو منگ جسمس چیڑ دی لاکھوٹ پیشاب کرنے پات یا سوچ بیدت کہ اس انسان شن سوان تسید سویبیت آگو اگر کان انسان یمیس ضرورت آئیس یمیس امیش مجبوری آئیس تات سا شن پروائی ضرورت دیکھ احکام چھے الگ تمیس انسان اس یمیس انسان اس زنے جسمم از آئیس نے پیشاب نیرن برابر کی ہیں اگر سو آت پیٹھن عمل کری تاکی یو سپات واسواس لیش بچی یہ گئے آخ صورت مگر بیا گو کہ انسان کرے وضوس مز یا انسان کرے استنجاس مز اکی کامی ہوند اضافہ یوس کام نے پیغمبر سبو صحیح حدیث و صدیث نے ثابت چھے ہیش نمر چھے اور مستقل پیٹ گیسے اکی کامی ہوند اضافہ وضوس مز یہ نسیشن درست کی لہذا بعض اوقات چھے آخ انسان ہمیں ضرورت آسن تلچن پروائے ناتنے کی ام پت چاہیز بے آخر روایت وعن ابن عباس ان النبی صلی اللہ علیہ وسلم سأل اہل قباء ابن عباس کا روایت نبی صلی اللہ علیہ وسلم پرس قباء والین قباء چی بستی آخ مدینہ منورہ سندر
ییل پیغمبر صاحب ہجرت کر گڈ ویتم کوبا ہے تم پت گیتم کوبا پت مدینہ منورہ اور کوبا چھ کیہ کلومیٹر ممکن چھ 5 کلومیٹر اس 8 کلومیٹر اس اتھ آس پاس چھ مسجد نبوی نش دور یہ چھ زیادہ تو دور پیدل چھ انسان گژھان پیدل چھ انسان گژھان مسجد نبوی پٹھ مسجد کوبا تا ان النبی سأل اہل کوبا پیغمبر صاحب پرس کوبا کے لوکن فقالوا انا نتبع الحجارۃ الماء تمو ون تور جواب دوبک اس ہسا چھ استنجا کرنے وز گڑ کنہ سیتن استنجا کرن یس اس بوز پیت مز درسس مز کت پٹ است مز فل ہیون کن فل ہیون تم پت چھ اس آب استعمال کرن اور پیغمبر صاحب کیا پرس کوبا والن تو تمو ون جواب بیس روایتس مچھ یا اتھ مچھ مطلب تفصیل یس زن حدیث چھ ابن حجر رحمۃ اللہ علیہ سن عادت چھ حدیث مختصر کرن یہ ام کورمت واریہ مختصر یس ات مز تفصیلی روایت چھ سہ چھ یہ کہ پیغمبر صاحب پرس کوبا کین لوکن اللہ تعالیٰ ہن کرن تہندس وضوس تعریف تہ کیا چھو تیوتھ کرن تہ کیا چھو تیوتھ کرن کہ یوتھ اللہ تعالیٰ ہن تہ تعریف کرن اللہ تعالیٰ ہن فرمو فیہ رجال یحبون ان یتطہروا تحت اندر ہسا چھ تتھ مسجد مز کینہہ تم افراد یم پسند چھ کرن سٹھا زیادہ پاک روزن واللہ یحب المطہرین اور اللہ تعالیٰ تہ چھ پسند کرن سٹھا زیادہ پاک روزن والن پیغمبر صاحب پرس اہل کوباہن مسجد کوبا کین لوکن تہ کیا چھو تس عمل کرن یت پٹھ اللہ تعالیٰ ہن تہ تعریف کرن تمو ون اس کن پھل ہین پتہ یا ونو میز پھل ہین پتہ آب استعمال کرن رواہ البزار بسند ضعیف دپان چھ بزار روایت کورمت اور ات سند ضعیف تو چھ ابن حجر رحمۃ اللہ علیہن چھ ٲخرس پٹھ کینہہ روایت تم آمژ یم زن ضعیف چھ واصله فی ابی داود و ترمذی دپان اصلا چھ یہ حدیث ابو داودس مز بیٚیہِ ترمذیس اندر وصححہ ابن خزیمہ اور ابن خزیمان چھ یہ دیتمت صحیح قرار من حدیث ابی ہریرہ تتن چھ یہ ابو ہریرہ سند سند یس زن صحیح چھ بدون ذکر الحجارہ البتہ تتھ مز چھنہٕ کنین ہند ذکر کہین یعنی تتھ مز چھ آمت یہ چیز کہ اللہ تعالیٰ ہن کیازِ کرنو تۄہہِ تعریف تہۍ کیاہ چھو تیوتھ کرن تمو ووٚن جوابس مز أسۍ حظ چھِ استنجاہس مز آب استعمال کرن کنین ہند چھنہٕ ذکر کینٛہہ حالانکہ سُہ حدیث تہِ چھُ بعض علماء دیُتمُت ضعیف قرار تہٕ اللہ کُلہِ حال یِمو ساروٕے رِوایتو تل اور یہِ مۄکلیو الحمدُاللہ آز باب اسہِ یِمو ساروٕے رِوایتو تل چھُ تران فِکرِ کہِ اسلام کوٗتاہ چھُ پاک روزنس صاف روزنس اہمیت دِوان کِتھ پٲٹھۍ چھِ دیٖنہِ اسلامن یُس زن ادب چھِ ہیٚچھنٲومٕتۍ باب و آداب قضاء الحاجہ قضاء حاجتٕکۍ آداب یِم زن اسہِ پٔرۍ یِمن منٛز کِتھ پٲٹھۍ چھُ آمُت واضح طور پر أکِس مسلمانس پٲکی ہُنٛد طٔریٖقہٕ ہاونہٕ صفٲیی ہُنٛد طٔریٖقہٕ ہاونہٕ اور اتھ پٮ۪ٹھ عمل کٔرِتھ روزِ انسان دُنہیٖکِس شرٕ نِش تہِ محفوٗظ آخرت کہِ عذاب نِش تہِ محفوٗظ اگر کانٛہہ انسان پلوَن بچایہِ نہٕ چھِکو نِش کینٛہہ دُنیٲوی طور تہِ گٔے أمِس پلو گنٛدٕ بدبوٗ یِیَس باقٕے چیٖز یِیَس اور آخرتُک عذاب تہِ چھُ أمِس قبرِ ہُنٛد عذاب تہِ چھُ أمِس اگر اکھ انسان پیشاب چھُ چھکو نِش اتھٕ بچایہِ نہٕ مثلاً کینٛہہ یا اتھٕ پٔٹھراے نہٕ پتہٕ پیشاب پتہٕ کہیٖنۍ صابن کرِ نہٕ استعمال باقٕے چیٖز کرِ نہٕ استعمال کہیٖنۍ دُنیٲوی طور گژھِ یہِ مُختلِف جراثیٖمن ہُنٛد شِکار بٮ۪مارٮ۪ن ہُنٛد شِکار پتہٕ اگر یہِ اورٕ نیٖرِتھ یا یورٕ اژنہٕ وِز دُعا پرِ نہٕ کہیٖنۍ اُخروی طور تہِ گژھِ یہِ گۄنہُک شِکار اور تِتھ پٲٹھۍ تہِ گژھِ أمِس نۄقصان ییٚمہِ ساتہٕ یہِ باتھ روٗم اژِ اگر نہٕ یہِ دُعا پرِ کہیٖنۍ شیطان جِن تہٕ جِنیات کَرَن أمِس پٮ۪ٹھ حملہٕ اورٕ نیرِ واپَس غُفرانہ کا پَرِ نہٕ کِہیٖنۍ گۄنہَن ہُنٛد ہیٚکہِ مُرتکِب گٔژھِتھ اَتھ برعکس ییٚمہِ ساتَن یہِ پٲکی صٲفی اِختیار کَرِ دُعاہَن ہُنٛد احتمام کَرِ اَذکارَن ہُنٛد احتمام کَرِ دُنیٲوی طور تہِ گژھن أمِس فٲیدٕ حٲصِل تہٕ اُخروی طور تہِ گژھن أمِس فٲیدٕ حٲصِل یہِ چھُ خُلاصہٕ ییٚمہِ بابُک یُس باب أسۍ ولی اللہ الحمد وٕنکٮ۪نَس تامَتھ پَران ٲسۍ اور آز سَپدیو الحمدُاللہ رب العالمین یہِ باب
أمي بتشا إيش دويم باب. أعتقد تحسن كده إيش كارو شو دويم باب شروع. أعتقد نتيل كارا أز يلا أوبن سؤال جواب. أعتقد تحسن كده نسا بابي بارو بيا. أخذ رواية بارو تيمز. تتوهين دي خدرشة يلا يتحطن تمنيسي باسيتي. نات أعتقد تبينيو نسا أز كارو ور باب كارو ناي هفت بير شروع هاري شوني كيه. أفرت كارو ووتينغ وارد. أز كيفاز كارو. زدرا روایت پڑھو ہاں بسم اللہ الرحمن الرحیم باب الغسل وحکم الجنوب یا یہ ضروری باب الغسل غسل باب وحکم الجنوب اور اللہ تعالیٰ کرن من اہل علم مغفرت وچھو کت پٹ رس رس کتا ضرورت باسن چھ نہ وضو اس ہیچن آداب قضا حاجت اس ہیچن وچ غسل چھ ہیچن یم کتا چھ بہتر یم چیز ام چھ فرمان باب غسل غسل باب وحکم الجنوب بے جنبی سن کیا حکم چھ جنوب کیا گو جنوب چھ ونن اجتناب کرنس یا جنوب چھ ونن دور روزنس ام موجب چھ امی جنبی اس آمد ون نیش جنوب کیا از اشن ات حالتس مز عباداتن قریب آسن امیس اجازت کہیں اشن عباداتن قریب گسن کہیں لہذا اشن جنبی یا ام موجب کہ آب یزن چھ أمي جسم مز آسان درامت سو آب چپانے اصل ٹھیکان نش آسان دور گومت آتمن چه حدیث عن ابی سعید الخدری رضی اللہ عنہ قال رسول اللہ صلی اللہ علیہ وسلم الماء من الماء رواه مسلم واصله في البخاری ابو سعید الخدری رضی اللہ تعالی عنہ کرم بیان فرماون رسول الله صلى الله عليه وسلم فرمو الماء من الماء آبشو آبسيت آبشو آبسيت اور يتش حدیث يقول امام مسلم روایت اور اصل شامش صحيح بخاري سندر تو امان شاید تو امتلا صحيح بخاري کر پور روایت کیا شئ نا موبائل پیٹھا ہوت پیٹھن کے تاس لگی ٹائم مسلم اس مازی چھے مسلم اس مز چھ روایت بخاری آن میں اتنا جلدی اندر دران میں سکیں مسلم اس مز چھ روایت سوچ تفصیلا سوچ روی چھ کرا بیان خرج تو اسے عبد الرحمن بن ابو سعید عبد الرحمن ابن ابی سعید الخدری اللہ ادبان پرس میں سوال دبنے اللہ تعالیٰ سن رسول صلی اللہ علیہ وسلم ارائیت الرجولہ يعجل يا يعجل عن امرأته ولم يمني ماذا عليه اگر کا انسان جلدی یہ کرنا ہونا تو اس آلو آلو یہ کرنا اور سنیر پانی خاندار نش جلدی البتہ یہ آب آسن مدرامت تم اس کیش لازم تم اس کیش حکم قال رسول اللہ صلی اللہ علیہ وسلم انما الماء من الماء ام اس فرمو پائے گا مرسبو آب چھو آب سید یعنی گسل چھو آب سید اس یہ حدیث چھو انما الماء من الماء بلوغ المرام سے اندر حافظ ابن حجر رحمت اللہ علیہ باب الگسل ساری کو گوڑیو حدیث ان حدیث ابی سعید خدری پات ونو رواہ مسلم اس یہ ہے مسلم اسمس کو دا زور چھو مسلم اسمس چھو ابو سعید خدری ونا اس کے کبا ادبان سندس درواز اس پیٹ بوئید زور چھو حدیث یہ تنس کور ام روایت ام کور بالکل مختصرن امون سوئی حصے یوز باب سے چھو تعلق تھا گو آتمن شو بیان ام کچھون گسل کم سید کھائیت آتمن شو بیان ام کچھون آتمن شو بیان کنایوک پیغمبر صلی اللہ علیہ وسلم تیمو کور آب اس کن منصوب یہ فرمیش یسو آب شو گسلک یشی یمی آب سے واجب گسن دنویو چیزو خطر کرتی مو کنایہ استعمال آب استعمال
اور یہ اس نبی کریم صلی اللہ علیہ وسلم ہن کمال سو طریقے مبارک کلام کرنک صحابین تی پروس نہایت ادبن احترامن اتس حالتس مز کیا حد لازم نبی کریم صلی اللہ علیہ وسلم دی فرموس الماء من الماء ادب رود پنی جے برقرار اور حکم شرعی ووت صحیح طریقے سندر کا انسان زندب یہ کچھ فکر تارن یہ تو یہ سیدی اس پر گوڑ ماں آواز جلدی سمجھ کی مگر یہ لی واقع اسی زوٹ یہ پر ادبان اسی تن واقع او زوٹ اور ایم پت تیم سیلن اس سوال پرسمت تیم پت جود رسول اللہ صلی اللہ علیہ وسلم تیمی جواب گو تیمی شپتا واقع کیا شو بکیا شو اس پرسن یوس پیغمبر سب وہ جواب جود ستر تیمی احسن طریقہ سندر فکری نبی کریم صلی اللہ علیہ وسلم یوسی کلام کو یوسی بلاغت اعتبار سٹھا تھج پایو کلام علم بلاغت اس منشے پڑھناون کلام بہتر کلام کرنو کا طریق آخت اچھونے جناس جناس گو ہیوی لفظ استعمال کرن مگر مانا آسن بیون یتن چھو علما بچھو بے علما الفاظ کنی مگر معنی چھنکون علما او من علما یمی لفظوک جنس تا یمی لفظوک جنس چھکونی تا وچھت فنہ جناس مگر اما چھو اصل مقصد الغسلو من الانزال غسل چھو تیلی یل جسم مز انزال گیسی یلی ہو آب جسم مز نیر نا چون غسل کی اسی حدیث مبارک شو الماء من الماء اللہ تعالیٰ چھے دنیا سیری چیز آب ست کرمیت بود و جعلنا من الماء کل شیئن حی اور اسلام ان چھے اس عدب حشنومت کہ یمسادن کا انسان جسم مز یلی امیسی آب خیر اشتاب دے اگر سے ام پر غسل کارن تاکہ یوتی دوبار زندگی سے تاکہ یوتی دوبار چست گیس نت اگر یہ ایت حال تسپر رود آب آسنے باوجود آخ رودی ناپیکی ہندس حال تس اندر آخشی شرعن بغیر گسل اش ناپیکی ہندس حال تس اندر اور بیچوی دنیاوی طورتے سستی ہند شکار دنیاوی طورتے کحالتک شکار اور الیعاذ باللہ امی سکن مختلف بیماری یا یم چیز تی پت وار حملہ کرت توہ چھ اسلام ہیچنومت عظیم ادب عظیم طریقہ ات صورتس اندر سہ گو یہ کہ یلی انسانس غسل گژھ فرض سہ کر غسل وش ات حدیث مز آمت الماء من الماء ام تل طور فکر کہ یلی کا انسان جسم مز وش آب نیرن یا جسم مز اسس آب درامت غسل چھ فرض ات چھن اشکال کہ یمس انسان جسم مز آب دراو غسل چھو اہ چھن اشکال کی مگر اشکال چھو یت صورتس کہ اگر کا انسان پنیس بچس سے تعلقات کر قائم مگر آب دراو نے جسم مز کی غسل چھا کن نا یہ بنیادی چھو یہ مسئلہ ہو چھن مسئلہ جسم مز درا آب غسل چھو فرض اس سارے پتا ہے اش ام یم روایت دل طرف فکر الماء من الماء مگر مسئلہ چھ یوسف صحابین پروس اور یوسف پیغمبر صاحب حکم دیت اگر وہ جسم مز آب درا نہ کی اس صورت اس مز کیا ش ام پت جو حدیث ان امام ابن حجر رحمۃ اللہ علیہ تحت مو چھ ام جواب تحت مز کیا ش جواب وعن ابی ہریرہ رضی اللہ تعالی عنہ قال رسول اللہ صلی اللہ علیہ وسلم ابو حریرہ رضی اللہ تعالیٰ عنہ بیان کرن فرماو رسول اللہ صلی اللہ علیہ وسلم فرمو اذا جلس بین شعبها الاربعی یہ لی خاندار پنی گرواج نہیں دیس جسم سیت رالی سم جہدہا اور ام پت امی سیتن جسمینی تعلقات کر قیم فقد وجب الغسل فرمو غسل گو وجب متفقن علیہ زاد مسلم وَإِن لَمْ يُنزِل امام مسلمان چی یم لفظ تے انمیت اضافہ کرمت یمن لفظن ہوند اگر چی آب تے نیرن کی ہے
گو یہ اوتتام ہم حدیث سے فکر تریو کہ شاید چھن آت صورتس مز اگر آب نیرنے کے تل چھن شاید گسل کی یت روایت اس اندر چھ بدل حکم یت مو چھ چاہے آب نیرتن یا مت نیرتن تاب دنونی صورتن مو چھ گسل وائن کت پر ہین یم دن وی روایت سامجھن یمین ات پر سامجھن آت چھ زی صورت سامجھنے چھ آخی یت پر ہن سامجھنے کی اسی گوڑی حدیش علماء امن علماء یہ چھو یل جسم مز آب نیر تیلی ایسا چھو گسل فارز تھی یہ چھو آت صورت ساندر یہ حدیث امتال یہ نہیں یہ سامجھنے کی ہی اگر نہ آب درہ گسل چھن کی ہی تی یہ نہیں سامجھنے کی ہی یا یہ ورنے کی آت حدیث سے چھن مفہوم مخالفہ کی ہی آت حدیث سے چھن اکوئی مفہوم سکو مفہوم موافقہ سوشی کی یل آب درہ تو گسل گو فارز دویم گوڑ یہ کت پٹھ ہی ونہ یہ کیسے ونہ کہ امشی طور فکر آب دراؤ گسل خود کیسے ام پر چھو حدیث اگر نہ آب دی نیر کی ہی تعلقات کے قائم گسل سکھوٹ اور ات پٹھ رالائیم دنوے حدیث دویم صورت چھ سامجھنے چھی کہ یوسی حدیث الماء من الماء یو شروع اسلام اسمز یہ گو پت منسوخ اور آخ موک اوسو یمسات نبی کریم صلی اللہ علیہ وسلم فرمو کہ نسا چاہے آب نیرتن یا مات نیرتن گسل حسن شکارن ضروری سکات منش آگ سکن سی روایت اسمی یہ تنس سنن ابو داود اس اندر چی روایت ان رسول اللہ صلی اللہ علیہ وسلم انما جعل ذلك رخصة للناس في اول الاسلام کہ رسول اللہ صلی اللہ علیہ وسلم شروع اسلام اسمس صحابہ کراما رخصت دیتمت ثم امر بالغسل یا بالغسل پتہ سا دیتوک اجازت گسلوک یا حکم دیتوک گسلوک قال ابو داود یعنی الماء من الماء ابو داود فرمو رحمت اللہ علیہ یعنی یسی حدیث الماء من الماء یا سوسی شو ابی ابن کعب ونن یا سوش رسول اللہ صلی اللہ علیہ وسلم جدمت شروع اسلام اسمز رخصت تم پتہ سوش پیغمبر صلی اللہ علیہ وسلم حکم جدمت گسل کرنک گو ایش سہل صورت گوڑیشتے سہل ہے ایش مگر تم خود سہل صورت کہ یہ سمجھنے کہ یسی حدیث الماء من الماء یا سوس کم ساتن یو شروع اسلام اسندر اور پاتش نبی کریم صلی اللہ علیہ وسلم حکم جدمت نسا گسل کریو اور گسل ورائی روز نشک منع کرمود سنن ابو داود سے اندر چی بیاخ روایت ان الفتیا اللتی کانو یفتون ان الماء من الماء کانت رخصہ رخصہ رسول اللہ صلی اللہ علیہ وسلم فی بدء الاسلام ثم امر بالاغتسال بعدو یہ چھو ابی ابن کعب سنزی روایت فرماؤن یہ فتوہ جوت یہ فتوہ اسی من مسلمان دینے شروع اسلام اس اندر کہ ان الماء من الماء یسا اس رخصت جس رسول اللہ صلی اللہ علیہ وسلم ابتدائی اسلام اس مسجد ثم امر بالاقتصال بعدو مگر تم پچھ نبی کریم صلی اللہ علیہ وسلم حکم جد مدکامیوں کی گسل حسا کرزے ہو گو یمزن یم ابو داود ایک احادیث یم روایت شے ایمو تل چطرہ فکرے کہ الماء من الماء یوزن یہ روایت شے یہ شے منسوخ اور یہ شے اس متشورو اسلام سندر ابی ابن کعب رضی اللہ تعالی عنہ سنے وضاحت مطابق شے نبی کریم صلی اللہ علیہ وسلم اپاد حکم جتمت نسا گسل حسا کرزے یہ گو از واضح وللہ الحمد اسی نبی کریم صلی اللہ علیہ وسلم فرمو یہ لیسا آخ انسان پانیس گربت سے تعلق قیم کر جسمینی تعلق تو گسل حسا گو واجب گسل حسا گو واجب آتمان شو مسلمان بہترین الفاظن اضافہ کرمت کہ چاہے امیس جسم مزکان چیز نیرتن یا مات نیرتن اور یس یہ حکم چکے یہ لیسا یہ پانیس گربت سے تعلقات کر قیم آتمان شو لازم اخ صورت سگو یہ کہ یمساتن اچھنے عام تعلقات کی
یعنی کانٛہہ اِنسان زَن کَرِ خاتوٗنہِ خانٛدارنہِ کَرِ بوسہٕ تَمہِ سۭتۍ کھَسہِ نہٕ غسُل کینٛہہ، یا کانٛہہ خانٛدار زَن کَرِ پنٛنہِ گَرٕ واجنہِ سۭتۍ اَتھٕ واس تَمہِ سۭتۍ کھَسہِ نہٕ غسُل کِہیٖنۍ. اَتہِ چھِ اَکوے تعلُق مُراد ییٚمہِ سۭتۍ غسُل کھَژان چھُ، سُہ چھُ سُہ تعلُق یُس نہٕ بٲژو دۄیو بغٲر کٲنٛسہِ ذٔریعہٕ چھُ گژھان مُمکِن کینٛہہ. وَ اَن اُمِ سَلَمہ، ترٛیِم رِوایت چھِ اَمہِ پَتہٕ، ییٚتہِ چھِ غسلٕچی، اُمِ سَلَمہ رضی اللہ تعالیٰ عنہا چھِ رِوایت کَران، اَن اُمہ سُلیم وحیہ اِمرأۃُ أبی طلحہ، کہِ اُمِ سُلیم یۄس زَن ابوٗ طلحہ سٕنٛز گَرٕ واجی ٲس، قالت تٔمۍ کوٚر عرض، یا رسول اللہ، اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم، ان اللہ لا یستحیی من الحق، پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُنہٕ حق بیان کَرنَس منٛدچھَن کینٛہہ. یُس یہِ رِوایت چھِ اُمہِ سَلمہ سٕنٛز کہِ اُمہِ سُلیم آیہِ، تٔمۍ پرُژھ پیغمبر صٲبَس، اَمہِ تَل توٚر فِکرِ مَردٕے یوت ٲسۍ نہٕ پیغمبر صٲبَس سوال پِرٛژھان، مَستوٗرات تہِ آسہٕ سوال پِرٛژھان، کیٛازِ اُمہِ سُلیم آیہِ، تٔمِس اوس سوال پِرٛژھُن، سُہ اوس شرمہِ حیاہَس سۭتۍ تعلُق تھاوان. تٔمۍ ووٚن گۄڈٕ اللہ تعالیٰ چھُنہٕ حق بیان کَرنَس شرمَن کِہیٖنۍ. بعض اوقات چھِ تُہۍ بوزان ییٚتہِ تہِ، بعض اوقات چھِ أسۍ وَنان کٲشِر پٲٹھۍ شرحَس چھَنہٕ شرم، سُہ چھُنہٕ مگر صحیح طٔریٖقہٕ، صحیح لفظ کینٛہہ، شرحَس چھےٚ شرم، البتہ چھُ وَنُن شرح ہیٚچھنَس چھَنہٕ شرم، شرح ہیٚچھنَس چھَنہٕ شرم کینٛہہ. ہُتھ پٲٹھۍ گژھِ نہٕ وَنُن اِنسان کہِ شرحا چھَنہٕ شرم کِہیٖنۍ، سُہ چھُ گۄناہ، کیٛازِ شریعت چھُ شرم ہیٚچھناوُن، بلکہِ چھِ نبی صلی اللہ علیہ وسلمو شرم نہ کَرنَس پٮ۪ٹھ زَبردست وعیٖد بوزنومُت، فرموُکھ اِزا لَم تَستحی فَسنا ما شیٖتا، ییٚلہِ نہٕ ژےٚ شرم گژھی تیٚلہِ یہِ خۄش گژھِ تہِ کَر، چھِ سخت ڈانٛٹ ڈَپَٹ. اور اَکھ شخص اوس پنٛنِس بٲیِس کَران نصیٖحت، دَپان اوسُس زیادٕ ٲسۍ نہٕ شرمَن ہُہ ٲسۍ نہٕ کَران، نبی صلی اللہ علیہ وسلم کوٚر تٔمِس منع، فرموُس ما وَنُس کِہیٖنۍ، فإن الحیاء لا یاتی الا بخیر، یا یِتھی الفاظ، ما وَنُس کِہیٖنۍ، حیا سۭتۍ چھُ صرف خٲر حٲصِل گژھان. یا اَڑٮ۪ن رِوایتَن منٛز فإن الحیاء ایمان کُلہُ، حیا چھُ سورُے ایمان، اَڑٮ۪ن رِوایتَن منٛز چھِ الحیا شعبت من الایمان، گوٚو شرحَس چھِ شرم، شریعت چھُ شرم ہیٚچھناوُن، مگر شرح ہیٚچھنَس منٛز چھُنہٕ اِنسانَس دُشوٲری کینٛہہ، شرم کینٛہہ. اِن اللہ لا یستحیی من الحق، اَتھ حدیٖثَس منٛز چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ صِفتِ حیا، کہِ رب العالمین چھُ حیا کَران. یِتھ پٲٹھۍ اللہ تعالیٰ ہَس مُتعلق أکِس رِوایتَس منٛز نبی صلی اللہ علیہ وسلم فرمو، اِن اللہ حیٖیٖن کریٖمُن، اللہ تعالیٰ چھُ با حیا، سُہ چھُ سٮ۪ٹھاہ دِنہٕ وول کریٖم، یستحیی من عبدِہی، تَس چھِ مَندَش گژھان ییٚمہِ ساتہٕ کانٛہہ بَندٕ، اِزا رفع الیہِ یدیہِ، ییٚلہِ کانٛہہ بَندٕ اللہ تعالیٰ ہَس کُنَتھ زٕ اَتھٕ تھوٚد تُلہِ، اَن یرُدَّہُما صِفرا، پَتہٕ کیٛاہ لوٹایہِ اللہ تعالیٰ تٔمِس خٲلی اَتھٕ واپَس، اَمہِ نِش چھِ اللہ تعالیٰ ہَس مَدَد گژھان، یعنی رب العالمین چھُنہٕ خٲلی اَتھٕ واپَس کَڑان کٲنٛسی. اَتھ منٛز تہِ چھِ صِفتِ حیا، مگر یہِ صِفتِ حیا اللہ تعالیٰ چھُ حیا گژھان، کٲفیت چھَنہٕ اَسہِ اَمِچ پَتہ کینٛہہ. کانٛہہ اِنسان زَن دَپہِ حیا کِتھ پٲٹھۍ چھُ رۄبَس گژھان، دوٚپُس یہِ چھَنہٕ پَتہ کینٛہہ. اللہ تعالیٰ سٕنٛز یِم تہِ صِفت چھِ تِمَن پٮ۪ٹھ چھُ ایٖمان وٲجِب، تِمَن ہُنٛد معنی چھُ اَسہِ پَتہ، مگر کٲفیت چھَنہٕ پَتہ کِہیٖنۍ. وۄنۍ زَن وَنہِ کیٛاہ اِنسان یِمَن ہِنٛز کِژھ کٲفیت، زٕ جواب چھِ. نمبر اَکھ، دَپوس یۄس کٲفیت ذہنَس منٛز یی سُہ چھُنہٕ اللہ تعالیٰ کینٛہہ، یۄس تہِ کٲفیت اِنسٲنی دٮ۪ماغَس منٛز یی تہِ چھُنہٕ اللہ تعالیٰ کینٛہہ. دوٚیِم چیٖز دَپوس سۄ کٲفیت یۄس اللہ تعالیٰ سٕنٛدِ شانَس شایانہِ شان آسہِ. رب العالمین چھُ با حیا، اَمہِ حیاہٕچ کٲفیت چھِ سۄ یۄس تِہنٛدِس ذاتِ مُبارکَس، یۄس تِہنٛدِس شانَس شوٗبہِ، أسۍ ہٮ۪کو نہٕ کٲفیتُک اندازٕ کٔرِتھ کِہیٖنۍ. یِہوٚے چھُ منہج اہلِ سُنت و جماعتن ہُنٛد تمام صِفاتن مُتعلق، یِم تہِ اللہ تعالیٰ ہَس مُتعلق صِفات چھِ، اللہ تعالیٰ سٕنٛدۍ صِفات چھِ،
تمن من چھ یہ کہ بندہ ان ایمن پٹھ ایمان کیفیت کرنے ان تصورس مز کہ کیفیت بحث کرنے کہ یت من ان اللہ لا یستحی من الحق قران مجید اس من چھ ان اللہ لا یستحی ان یضرب مثلا ما بعوضه فما فوقها اللہ تعالی چھن حیا کرن ات مز کہ سودی کانتی مثال سو چاہے مہ سن مثال استن یا ام کھود نکی بڑ سن مثال تات چن پروائے گو اللہ تعالیٰ چھ قرآن مجید اس اندر نبی صلی اللہ علیہ وسلم چھ سنت مبارکن اندر احادیث مبارکن اندر اللہ تعالیٰ سند ذات خطر صفت حیا ذکر کرمت یہ ون ام سلیمن سوال پرسن برونٹ کرن اخ تمہید اخ بیان تمہید اخ کرن بیان مختصر لفظ بنن اللہ تعالیٰ نہ چھ حق بیان کرنس حقس نش شرماون یعنی امز اوس مراد کہ اللہ تعالیٰ سندن بندن یل شریعت آسے ہیچن تیم تی گسن نا تیم ساتن شرماون کی تیم تی گسن نا تیم ساتن اوشو کیا شر تو ونی بعض اوقات ہے شرماون گسن نا کی ہیں امیخ مانا کیا گو یم سات اس وانا اللہ تعالیٰ سن بند یل شریعت یسن ہیچن تیم گسن نا شرماون کی ہیں امیخ مطلب گو نا تیم کرن پت خدا نخواست بے شرمینز گات یا تم کرن تم الفاظ استعمال یم انسانی سماجس مز بے ادبی پٹھ آسن دلالت کرن بے حیائی پٹھ آسن دلالت کرن یہ گو نو مطلب مطلب گو یہ کہ شرم موجب روزن نے تم ہیچنی نش پات کے شرم موجب روزن نے تم ہیچنی نش محروم کے تم کرن ہیچنی نش کوشش البتہ تم کرن تم الفاظ استعمال یم اعلیٰ قسمک ادبک استعمال آس الفاظ آس اتھ پٹھ پائی صبح فرمو آب چھ آب ست یہ اعلیٰ قسمک ادبک لفظ یت من نبی کریم صلی اللہ علیہ وسلم ہن کمال ادب کمال فصاحت چھ ظاہر گژھان ونی کانہ انسان سہ پرس مولوی صٲبس سوال پتہ پرس تمو الفاظ یم گۄڈٕ الفاظے آسن اللہ تعالیٰ بچین بے حیائی پٹھ دلالت کرن یہ چھا جٲیز نہ یہ کر کنایا یہ کر تم الفاظ استعمال یہ ون ولتھ کات یہ کر تم الفاظ استعمال یمن مز نہ معنی ظاہر آس گژھان یم سات امس ونن آس ہمس تہ تر فکری یہ کیا ون سہ تہ ون جواب تمہ آئہ مگر بیاکھ گو کہ انسان منچ انسان دپ بہ پرژھا مگر بہس منچ لہذا روز سہ پرژھنہ نش محروم بیس تہ ون نہ کہین علی رضی اللہ تعالیٰ عنہ من چھو پرژھنس تٔمۍ ووٚن کٔمِس بسم اللہ ناو کیٛاہ اوسُس مےٚ چھِ مےٚ آز کِتاب ییٚتٮ۪ن بہٕ دِمہٕ ہا ناو فأمرت المقداد دَپان مےٚ ووٚن مقدادس سُہ اوس تٔمِس دوست تہِ شاگِرد تہِ ہمساے تہِ اَکہِ دۄہ اوس یِوان علی رضی اللہ تعالیٰ عنہ نبی صلی اللہ علیہ وسلم نِش اَکہِ دۄہ اوس مقداد یِوان فأمرت المقداد أن يسأل رسول الله صلى الله عليه وسلم لمكانة ابنته دبا مي برو مي ون امس مقدادس دمس مشي رسول الله صلى الله عليه وسلم بچي نكاس مز مي ون نش ابن يبرسون تغات تبرس نبي صلى الله عليه وسلم فقال فيه الوضوء پایگم بس بو فرمو ات اندر شو ات من شو وضوء كيفي غسل چن ضروره كي لهذا فکر شو تارن کہ شرمی موجب اگر انسان کن ساتن پاس روز سو گو ٹھیک مگر محروم گسن روزن پرسن نش یہ گو شرح ہیچنس من چھنہ شرم اگر کا انسان محروم رود پرسن نش نہ پرسن پان نہ وونن بیس ہے ات سا ژٕ پرستہ یہ چھن تیل شرم کینہہ اللہ تعالیٰ بچین یہ چھ تیل گۄناہ یہ چھ تیل نفسٲنی کمزوری یہ چھ تیل نفسٲنی کمزوری اور یہ ہیٚکہِ انسانس کُنہِ ساتن بِدعت کرنٲیِتھ کُنہِ ساتن گۄناہ کرنٲیِتھ حالانکہِ سُہ آسہِ سمجھان بہٕ چھُس دیٖنس پٮ۪ٹھ بہٕ چھُس رُت کران بعض اوقات باسہِ انسانس یہِ چھُ شرمہِ ہُنٛد معاملہٕ الگ سے پرژھِ کُنہِ سٕے زٔنِس منٛز ونہِ البتہ شرمہِ موٗجوٗب روٗد نہٕ یہِ پرژھنہٕ نِش محروٗم ییٚتٮ۪نَس چھُ پرٛژھمُت اُمہِ سُلیمن مسلہٕ
اتن چھ اسمس ام سلمہ تہ بہت مگر ام سلیمن چھ توت پرسمت کیاز زن یم ساتن مسل پرس بیس زن بونٹھ کے امس چھ باسیومت امس بونٹھ کے پرسن مشکل کی تو چھ مردس بونٹھ کے پرسن ام پرس کمس بونٹھ کے بیاخ تہ اس لیڈیز بیاخ تہ اس زنی اور تمہ پت یس بیاخ زن اس اس نبی کریم صلی اللہ علیہ وسلم گھر واجن ازواج متحراتو اندر نتیج درا امس باسیو امس بونٹھ کے پرسن چھ کانہہ مشکل سوال کیا پرس فہل علی المرأة الغسل اذا احتلمت اگر خاتون رات کیت جسم مز آب نیر نندر مز آب نیر تمس تشاز غسل فرض قال نعم نبی کریم صلی اللہ علیہ وسلم فرموسا تمس تش غسل فرض اذا رأت الماء بشرتے کہ یل سو آب وچ یل تمس آب آس جسم مز درامت الحديث متفق عليه دبي يا حديث متفق عليه يتشون مت ابن حجر رحمة الله عليه مختصرا مختصرا اور ام پچھ بی اخر روایت تات مچ وضاحت وضاحت کیا وانا انس بن مالك انس بن مالك رضي الله تعالى عنه استش روایت قال قال رسول الله صلى الله عليه وسلم في المرأه ترى في منامها ما يرى الرجل قال تغتسل متفق عليه فرماون پیغمبر سے وہ فرمو تاس خاتون متعلق یس خوابس مز تی وشیت پٹ مارد چوچن پیغمبر سے وہ فرمو سکر غسل زاد مسلم مسلمس من شی روایت تات من شی الفاظ اضاف فقالت ام سلیم وهل يكون هذا ام سلیمن ون کیا ایشاز ممکن یہ گستی قال نعم فمن اين يكون الشبه فرموس آ يشو گسن اور جسم مش امس خاتون آب نيرن تلي تشو بچ آسن امس ہیو یعنی یسی انسان بنن شیشن بنن مرد سن سیود آب اس پر کہ ایش آسن مرد سن آب تی زین ہند آب تی آم پت شو انسان بنن اور نبی کریم صلی اللہ علیہ وسلم وین اتنا سو حقیقت یس تات زمانس مز پیغمبرس بغیر ہیچن یا ہیکہ نہ کہیں ون یس علامات نبوتو مز فرمس تیل کت پٹھ اس بچہ مشابہ مالس ماجو آز شو سائنس ونن کہ اگر ہسا مرد سن مال سن آب غالب یی بچہ اس مال سے ہو اگر ماجو آب غالب یی بچہ اس ماجو اس سے آز لگن پتا پیغمبر سب کار فرمو ژودہ شیت ویری بوٹھ بیٚیہِ نہ مِشیٖنٕے نہ ٹیسٹے نہ کانٛہہ چیٖزٕے ییٚمہِ تل واضح چھُ گژھان کہِ یہِ اوس علاماتہِ نبوتو اندرٕ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن نبوتٕچ علامت اتھ رِوایتس منٛز چھُ اُمہِ سلمہن پرٛژھ کیاہ یہِ چھا یا اُمہِ سلیمن پرٛژھ یہِ چھا مُمکِن یا اُمہِ سلمان تہِ ووٚن یہِ چھا مُمکِن یہِ ہیٚکیٛاہ گٔژھِتھ نبی کریم صلی اللہ علیہ وسلمو دیُت اقرار آ یہِ ہسا چھُ مُمکِن اگر کانٛہہ انسان چاہے سُہ مرد آسہِ یا زٔنۍ آسہِ اگر سُہ راتھ کیُتھ کانٛہہ خواب وٕچھ یُتھ یَتھ منٛز تٔمِس یِتھ معاملات پیش یِن پَتہٕ اگر سُہ صُبحن وَتھِ پَتہٕ آسہِ نہٕ جِسمَس یا پَلوَن آب لٲرِتھ أمِس چھُنہٕ غسل کَرُن کِہیٖنۍ کیٛازِ چھُس نہٕ غسل کَرُن کیٛازِ پیغمبر صٲبو تھوٚو شرط اِزا رأتِل ماء ییٚلہِ آب وٕچھ اگر کانٛہہ اِنسان شۄنٛگ تٔمۍ وٕچھ نہٕ خواب واب کِہیٖنۍ مگر صُبحنَس ووٚتھ سُہ أمۍ وٕچھ پَلوَن آب لٲرِتھ أمِس چھا غسل کَرُن کِنہٕ نہ أمِس غسل کَرُن کیٛازِ چھُس غسل کَرُن کیٛازِ پیغمبر صٲبو صلی اللہ علیہ وسلم فرمو ییٚلہِ آب وٕچھ تِمو ووٚن نہٕ کیٛاہ خواب گژھِ یاد آسُن نہ گژھِ یاد آسُن سُہ چھُنہٕ شرط کینٛہہ وعن عائشہ رضی اللہ عنہا قالت کان النبی صلی اللہ علیہ وسلم یغتسل من اربع عائشہ رضی اللہ تعالیٰ عنہا کران بیان رسول اللہ صلی اللہ علیہ وسلم ٲسۍ غسل کران ژورو سببو موٗجوٗب یہِ چھُ اوٚتامَتھ ابن حجر کران کیٛاہ بیان اسبابِ غسل گۄڈنِکۍ زٕ حدیٖث ٲسۍ اگر کانٛہہ پنٛنِس بٲژَس سۭتۍ تعلُق قٲیِم کَرِ تَمہِ سۭتۍ کھَسہِ غسل دوٚیِم حدیٖث چھُ اگر کانٛہہ خواب وٕچھِ خوابَس منٛز یِم چیٖز وٕچھِ تَمہِ سۭتۍ کھَژِ غسل یہِ چھِ وضاحت اسبابِ غسلٕکہِ حوالہٕ یِمَن ژۄن حدیٖثَن اَندَر اَمہِ پَتہٕ چھِ فرماوان کہِ کانہ رسول اللہ صلی اللہ علیہ یا کانہ نبی صلی اللہ علیہ وسلم یغتسل من اربعین
نبي صلى الله عليه وسلم اس غسل کرن چورو سببو من الجنابتی نمبر اخ جنابت موجوب جنابت بوزو تا یہ گئی سو حالت یتمز انسان اس پر غسل فارز گیسے من الجنابتی جنابت موجوب اس نبی کریم صلی اللہ علیہ وسلم غسل کرن اور دویم ویوم الجمعہ جمعہ اس نبی کریم صلی اللہ علیہ وسلم غسل کرن ومن الحجامتی اور تریم تم بھی لگاون پات اس نبی صلی اللہ علیہ وسلم غسل کرن ومن غسل المیتی اور مردس غسل دن کی وجہ سے دیس غسل کرن رواہ ابو داود وصححہ ابن خزیمہ ابو داود اندت صحیح قرار ابن خزیمہ اندت ابو داود ان کو روایت ابن خزیمہ اندت صحیح قرار آتما چھ ایڑ غسل فارز ایڑ غسل چھنے فارز مثلا چوئر قسم غسل چھ یہ روایت اس اندر ذکر آمد کرنے جنابتو غسل یزن چھ فارز اور یوتا تامت نے انسان یہ غسل کرے نماز ہیک نہ پڑھت روز در ہے کیا روزت آ روز در ہیک روزت روز در روز نشن پروائے اگر کس ماہ رمضان اس اندر غسل آس فارز پات وقت صبح نس اچھو ٹائم یا کے سہر یا کر سران یتش وقت دائم مش اکیو وقت دن ون ہن چھنے یہ کیا کرے ام ساتن یہ کے سہر کیاز سہر وقت چھ محدود غسل وقت چھن محدود سحر گس پت بند غسل گس نہ پت بند اکے سحر یتس کال سحر کے گس بند سحر بند گس چھ پت اوڑ گھنٹ نماز تام تات مز ایک پت آسانی سان غسل کرت یوز بے غسل آس اذکار ہے کیا سو پڑھت بسم اللہ اللہ اکبر سبحان اللہ الحمدللہ آ کیاز یل بات کے گو بات کھن ویل چھ اجازت امش کیا پڑھن پڑھ بسم اللہ اد کے بات بات مکلائی کہتی پڑھے الحمدللہ گو ام تل طور فکرے اذکار وغیرہ ذکر ہے کیے پڑھے تاہ چھن پروائی کہیں یہ چھ جنابت و غسل و یوم الجمعہ جمعہ غسل آتمن چھ اہل علم ہوت اختلاف ہی چھ واجب کن حدیث مبارک اس اندر چھ غسل الجمعہ تی واجب علی کل محتلم جسا جمعہ غسل چھ یہ چھ واجب ہر محتلم محتلم کمیش مانا محتلم چھ زمانہ آہ کو یہ کہ یہ مش پر غسل ایسے فرض آب موجود یت الماء من الماء آوان تیل چھ یہ فرض برسوار تی تو تھی جمعہ دو تی تھی تیل آنا اس جمعہ وان نک فائدہ بیاک معنی گو علا کل محتلم یعنی علا کل بالغ ہر تمس پر یوز بالغ شو تیل آو جمعہ خاص کرنک فائدہ نہ تو خود پڑھن غسل فارض گسنے کی صورت اس میں چند اندر وارت جمعہ اس فارق یہ گو یا ون ہر ایک اس بالغ اس پر اور اہل علم فرمو احمد لفظ واجب ون امو فرمو یا سچ واجب مگر کیا اہل علم چھ لیکن نسا ایشن واجب یا سچ دلالت کرن افضلیت اس پر یا سچ دلالت ایشن مؤکد علا کل حال یہ تن شامت مسئل غسل کرن ومن الحجامہ ایشن مسنون سنت اکتریق اگر انسان یہ کہہ رہی حجام دبت غسل ومن غسل المیت یہ چھ مسنون کہ اگر کہا مائت اس پاکنائی سو کہہ رہی غسل یا اگر کہا مائت اس پاکنائی سو کہہ رہی وضو اگر مائت اس غسل دی سو کہہ رہی پانے غسل واری ہے پھر چھ صحاب کرام مائت اس غسل دیت مت پاد گئی پڑو جناز نہ کرو وضو نہ کرو غسل پیغمبر سبن بوٹ کے اور نبی صلی اللہ علیہ وسلم چھن تاتھ اعتراض کرمت وعن ابي هريرة رضي الله تعالى عنه في قصة ثمامة بن أصال عندما أسلم ابو هريرة كان بيان ثمامة بن أصال سندس واقع سندر يمسات انتم اسلام كور قبول وأمره النبي أن يغتسل تمس جد حكم نبي كريم صلى الله عليه وسلم سكر سغسل رواه عبد الرزاق واصله متفق عليه دبا یہ کو روایت عبد الرزاقن اور امش اصل چھ بخاری تے مسلم اسندر چونکہ سمام بن اسال اس پنے قوم پنے قبیلو کا اک سردار اک لیڈر اک نبی کریم صلی اللہ علیہ وسلم اس ایک دوہ
پنہ صحابہ کرامو اندر اکھ وفد اکھ یا ون اکھ لشکر اکھ سوزمت اکس علاقس کن تم اس تور واپس پکن وت پیو تم سمامہ بن اسال امس تس کی نفر سر بہرحال اور صحابہ کرامن ہن تعداد اس واریہ زیاد زہت اس کیا اس اتھ آس پاس سمامہ بن اسالن کورن امن خلاف جنگ کرنک جرت ام ساتن نت اس سمامہ بن اسال نبی کریم صلی اللہ علیہ وسلم خلاف اور سو جنگش مہم چلاون باقی باقی یم زن نہ یم حرب اس سوس تم کران نبی کریم صلی اللہ علیہ وسلم خلاف صحابہ کرام انی ریٹس زندے اور واتنوک مدینہ منورہ نبی کریم صلی اللہ علیہ وسلم نش نبی صلی اللہ علیہ وسلم تمو دت حکم تھوین مسجد بس گنڈت تھمس اور ام پت آئی ان یا مسجد مز گنڈت تھاون تھمس گنڈت کیا زیا تھاون یوت نی چلے مسجد مز تھاون ام موجب ام حکمت موجب تاکہ صحابہ کرام ہز نماز وش قرآن بوز ادب اخلاق وش تو امس تہ گھس نا سہ اسلام متعلق اخ رائے اخ پید ام سات تہ پز پہ صحابن ہز نماز وچھن یون گسن پیغمبر صبن فرما بردری ات مجلس تہ منعقد گھا مسجد مز ہت اتی بہت سہ چھ وچھن پیغمبر صاحب صلی اللہ علیہ وسلم سے جواب دون صحابہ کرام سے پرسن یا نصیحت سے نبی صلی اللہ علیہ وسلم کران ہت بوزن ترین دہن ونس نی کہین ترے دہ ونس پیغمبر صاحب صلی اللہ علیہ وسلم سمامہ بن اسال چون کیا مسلہ ٹھ کیا شیما کرن اس سی ایم کور پیغمبر صاحب صلی اللہ علیہ وسلم سے تیز روی اختیار ایم ون نبی صلی اللہ علیہ وسلم دونس وچھس بچھس تہندس قبضس مز اگر تھی مے قتل کرو تہو طاقت اگر تھی مے یل ترو تہو طاقت دس اگر تھی مے قتل کرو مین ورس پھ کن آم ہینو تہ مون قصاص تم کر واپس تہہ مز افراد قتل مین بدل گو بتل کر سہل کتھا دس اگر تھی مے یل ترو بس مالدار یس رقم تو فیدیس مز منگو سو دم تو وچو یہ اہندس قدس مز اتن تہ کس کت کر جرت کیا اس ویل یہ پنس علاقس مز آسا یہ کیا آسا کر پیغمبر صبس خلاف سہ صحابن خلاف نبی صلی اللہ علیہ وسلم دوک ترین کیا بی پرس ون بی پرس نبی صلی اللہ علیہ وسلم فرمو امس نش اس ضرورت سے قتل کرو وت پہ بیا فتن چین ورس ٹھانڈن اس خون بدل باقی نشا چون مال ضرورت امس گو یہ زبردست تعجب یہ کت پہ ممکن یہ مطلب ات ون سا پکڑی ہوئی مچھلی چھوڑ دینا یمو یز بڑ مچھلی اسس روٹمت اگر یہ ونہن یہ ہکان قتل تہ کر پات کس ہے ہے قصاص کس نی ہے یہ الفاظ اگر یہ قتل کرن کی اگر یہ ونہن موہ مانگی رقم دمہ بہ بدلس مز یوتا یہ مال ٹھانڈن تیوت دمہ بہ اور پان چھوڑا ہا پہ یہ تروس بہ مفت یل یہ گو دور پہمت یتھے وہ پات کن دن نظر پت مش لاڑن پت کھان لاڑن روٹ تنس کان چیز گو آزاد ام سوچ نہ اس دین یہ ونان آنو امس پہ خیال اطمینان سان بیوٹ نماز رات پہ قرآن اس پڑھان ادب اخلاق اس مجھ بہ تروس مفت یل کان چیز کورک نی ست کان بے ادبی نہیں پیغمبر صبن زمان پتہ قیدن اس دن ساروی کھت اصل کھین پان صحاب روزن فاقے قیدن انان ژوٹ یہ آمت اکس روایتس مز بیشی آمت غالبن کت اکس موقع پہ قیدو ووت مکہ شریف قیدی اس مجھے پور یاد یہ بدرک کن کمہ قیدی اس تمو ون دے اس وچ صحابہ کرامن مز عجیب چیز تم اس دن ٹوٹ پانس کھان خزر یعنی ٹوٹ اس زیادہ بہتر غذا تات زمانس مز کم کھوت خزور کھوت دک پان روزن کشیر پہ فاقے اس دن کھین ام یل یہ سوری واپس یاد پو کہ کوتا اصل اہتمام کھین چین تہ دک باقی چیز تہ کورک کان چیز کورک نا ست کہین بہس بوزان یہ وحشی قوم یم ہو چیز کران یہ تہ نا پن علاق پہ کیا پہ افا یا واپس نبی صلی اللہ علیہ وسلم دوپن ہے اللہ تعالیٰ سند رسول صلی اللہ علیہ وسلم بس یسر اسلام قبول کرن
امہ پتہ پورن اسلام کلمہ بغیر زبردستی کیا لوک ونان اسلام پھلو زبردستی سے بغیر زبردستی اور دوپن عید تام اس دنیا من ساری کھت ناپسند میں تہد روئے اور ونکین میں دنیا من ساری کھت ٹوٹ تہد روئے مبارک اس اکس انسانس وچت اس ترنی تیوت فکر اس اکس انسانس پنس دشمنس جانی دشمنس تلوار تل ترائے یل ام کھت بوڑ کس احسان آس سمامہ بن اسال اس جانی دشمن پیغمبر صاحب صحاب کرام یہ پھسو یونک رٹت وت وت آمس بچارس ہت لٹ فرٹ گومت مے کت پٹ کرن وی یور گست قتل پتہ آو یہ بڑ اعزازن اکرام مشید مز تھونا گنڈتھی صحیح مگر عذاب ما اس پتہ زن ترہ دہ امس ست کت وت کرنا پتہ دپ نیر گس گھر زن اسک نوٹمت یعنی یہ کر ست اس دوست سین اتن کتھ اس کمس این دشمن سین بی دپس اچھن چان پونس ضرورت پھدی ودی چھ ضرورت پھدی گوی ثی یہ وچن صحاب کرام کمزور غریب تہ اگر پیغمبر صاحب یھان یہ موقع اس غنیمت پھدی رٹن اس حق یہ جائز پھدی رٹان تم سا صحابن ہز مالی حالت ٹھیک مگر نہ نبی صلی اللہ علیہ وسلم فرمایا اچھن پھدی تہ ضرورت گس نا محبت اد کیا گس ہنگ تہ مگ وون نا مے کائنات مز ونکین ساری کھت زیادہ ٹوٹ روئے مبارک تہد اگر اخ اشار کر ہاں رسول اللہ صلی اللہ علیہ وسلم ہمس لگ ہے نا قتل گھنس سیکنڈ تہ سیکنڈ لگ ہنس نا قتل گھنس مگر نبی کریم صلی اللہ علیہ وسلم تر نیر گاس چھ آزاد عیز دشمنی کرنا باوجود پیغمبر صاحب خلاف جنگ تیاری کرنا باوجود سو آو مسلمان بہ دون بہ حض بن مسلمان امہ پتہ دیت اس حکم ژ کر غسل تی ابو حریرہ کر تہد واقعہ بیان و امرہ نبی صلی اللہ علیہ وسلم ان یغتسل گو اتن تر فکر یل کافر ایمان انہ تمہ پتہ کیا آسان کرن غسل آسان کرن اور اگر العیاذ باللہ اگر کان شخص مسلمان ست مرتد گسی غسل فوٹ غسل فوٹ پتہ یم ساتن سو اسلام قبول واپس کر تمس تمہ سات غسل کرن یم اس پڑھن غسلک اسباب یم اس پڑھن غسلک اسباب اور انشاء اللہ تعالی مزید پڑھو نئس ہفتس اندر وآخر دعوانا ان الحمد للہ رب العالمین وصلی اللہ وسلم علی خیر خلق محمد وعلی آلہ وصحبہ اجمعین.